بسم اللہ الرحمن الرحیم السلام علیکم ناظرین ناظرین آج چھس بہ بیٚیہِ اکہِ لٹہِ تُہندِس خدمتس منٛز اکھ مزٕدار کٲشِر دٔلیٖل ہیٚتھ حٲضِر دپان یہِ اوس اکھ مُلک اکھ أتھۍ مُلکس منٛز اوس اکھ شہر اکھ أتھۍ شہرس منٛز اوس اکھ شخصا اکھ روزان أمِس شخصس اوس نہٕ اولادا کٕہٕنۍ یِم ٲسۍ زٕے بٲژ یِم ٲسۍ اللہ تعالیٰ ہس ڈیلی منٛگان اے خۄدایہِ اَسہِ سوز تہٕ اولاد تاکہِ سون گرٕ تہِ روزِ ہا پتہٕ برونٛٹھ کُن روشن اَسہِ سوز تہٕ اولاد تاکہِ بُجرس منٛز لگہِ ہا سُہ اولاد اَسہِ ضروٗرت بہرحال یِتھ کٲٹھۍ ہر کٲنٛسہِ مٲلِس ماجہِ یہِ آش چھِ آسان کہِ اَسہِ تہِ گوٚژھ بچہِ زیوُن اَسہِ تہِ گوٚژھ اولاد زیوُن یِتھٕے کٲٹھۍ اوس أمِس تہِ آش اکھ أمِس مٲلِس ماجہِ تہِ بہرحال یِم چھِ اللہ تعالیٰ ہس منٛگان تہٕ ٲخٕر کار گوٚو یِہُنٛد دعا اکہِ دۄہ قبوٗل تہٕ یِمن سوٗز اللہ تعالیٰ ہن اولاد دپان ییٚلہِ اولاد سوٗزنکھ دۄہ دۄہ چھُ یِمن زاو نیٚچوٗ دۄہ دۄہ چھُ گژھان تہٕ یِم چھِ أمِس پرورِش کران تہٕ ٲخٕر کار گوٚو یہِ بالینگ ییٚلہِ یہِ بالینگ گوٚو مگر بدقٕسمٔتی ٲس یہِ کہِ یہِ یُس یہِ اولاد یِمن زاو یہِ پوٚک نہٕ پننِس مٲلِس ماجہِ ہِنٛدِس نقشہِ قدمس پٮ۪ٹھ کینٛہہ أمۍ سُنٛد مول موج اوس یژھان کہِ یہِ گوٚژھ پرُن علم گوٚژھ حٲصِل کرُن پتہٕ ہر کٲنٛسہِ مٲلِس ماجہِ چھِ آسان یِہوے آش کہِ میون بچہِ گوٚژھ پرُن علم حٲصِل کرُن تہٕ یہِ بنہِ ہا اکھ اصل انسان یِتھٕے کٲٹھۍ اوس یِمن تہِ شوق مگر یِمن یہِ بچہِ اوس نہٕ تیُتھ یہِ بچہِ اوس نہٕ یِہُنٛز مطلب یہِ اوس یی نہٕ تیُتھ بچے یہِ اوس نہٕ علم پران تہٕ نہ اوس یہِ مٲلِس ماجہِ ہُنٛد کانٛہہ حُکُم مانان تہٕ نہ اوس یہِ کٲم کار کانٛہہ کران بہرحال لۄکٹُے اوس وُنہِ جوان اوس گوٚمُت تہٕ ٲخٕر کار اکہِ دۄہ کوٚر أمِس پنٕنۍ مٲلۍ روب یِتھ کٲٹھۍ ہر کانٛہہ مول موج چھُ پننِس بچس روب کران اگر نہٕ سُہ کٲم کرِ یا کینٛہہ کرِ پتہٕ چھُس روب کران یِتھٕے کٲٹھۍ کوٚر یِمو أمِس روب تہٕ یہِ ژوٚل بچے یہِ ژوٚل مٲلِس ماجہِ ترٲیِتھ دپان ییٚلہِ یہِ ژوٚل تہٕ یہِ آو نہٕ گرٕ واپس کینٛہہ دپان واریاہ ٹایم چھُ گژھان تہٕ ٲخٕر کار آو یِمن بُجر مٲلِس تہِ ماجہِ یِم لٔگۍ وۄنۍ بُجرس کُن پکنہِ دپان یِم چھِ واریاہ ؤری چھِ اوتانۍ گٔمٕتۍ 20 ؤری گٔیا 30 ؤری گٔیا 40 ؤری گٔیا ہُم لٔگۍ بُجرس کُن وۄنۍ گژھنہِ تہٕ یِمن تہِ گوٚو وۄنۍ یہِ مٔشتٕے پنُن اولاد واریاہس ٹایمس کریکھ ژھٹ ژھٹ بٲژو دۄیو کوٚت گوٚو کیاہ گوٚو ییٚلہِ نہٕ اتھی آو تہٕ ٲخٕر کار دپان یِمو پُشرو خۄدایس تہٕ وۄنۍ چھِ یہِ پانے کران سٲرٕے کٲم دپان یِمن اوس باغا اکھ ییٚتٮ۪ن یِم بسان ٲسۍ أتھۍ منٛز اوس باغ اکھ بوٚڑ بارٕ باغ اکھ یہِ کیاہ اوس کران یہِ اوس کُلۍ دۄہ دۄہ درٛٹھان أتھۍ باغس منٛز کران یِہوے کٲم أتی اوس کینٛہہ فصلا وصلا کڑان تہٕ تٔتھۍ پٮ۪ٹھ اوس پنُن گُزارٕ پکناوان دپان اکہِ دۄہ چھِ یِم بٲژ أتھۍ باغس منٛز دپان اپٲرۍ آو شخصا اکھ یِہوے آو یِتھ کٲٹھۍ بادشاہس أکِس سوٲرۍ چھِ آسان یتھ تِم ژور گُرۍ پانٛژھ گُرۍ چھِ لمان اکھ خوٗبصوٗرت سوٲرۍ اکھ اکھ ٹانٛگہٕ اکھ أتھۍ منٛز آو سٮ۪ٹھاہ خوٗبصوٗرت نوجوان اکھ اپٲرۍ أمِس پیٚیہِ اتھ باغس کُن نظر یہِ ژاو اتھ باغس منٛز ییٚلہِ اتھ باغس منٛز ژاو یہِ اوس اصل نوجوان ییٚلہِ یہِ اتھ باغس منٛز ژاو تہٕ أمۍ کیاہ کٔر کٲم یہِ گوٚو یِمن یُس یہِ بُزرگ اوس اتٮ۪ن بیٚیہِ أمۍ سٕنٛزِ خانٛدارِنۍ یہِ گوٚو یِمن نزدیٖک أمۍ کٔر یِمن بڑٕ ادبہٕ سان سلام ہُمو دیُت سلامہِ جواب ہُمو ییٚلہِ وُچھ دوٚپُکھ یُس کُشتانۍ شہزادٕ یہِ ووٚتھُکھ واپس دوٚپنکھ بہٕ چھُس بۄچھوُت بہٕ کھٮ۪مہٕ ہا کینٛہہ کھٮ۪ن مےٚ دیٖتو کینٛہہ کھٮ۪ن اگر تُہۍ مےٚ رُت کھٮ۪ن کینٛہہ دِیِو بہٕ دِمو تۄہہِ تتھ انعام پونٛسہٕ دِمو کیاہ واتٮ۪م دپان یہِ بٕڑٕ موج ؤژھٕس اتٮ۪ن أمۍ دوٚپُس گوٚبرا بہٕ دِمہٕ ہا ژےٚ کھٮ۪ن مگر یُس کھٮ۪ن ژٕ سُہ ژھانڈان چھُکھ سُہ کھٮ۪ن بنہِ نہٕ سٲنِس گرس منٛز کینٛہہ أسۍ چھِ واریاہ غریٖب سٲنِس گرس منٛز بنی ژےٚ یِہوے ہاکہٕ دۄپھا دال بنی ٲلوٕ بنن یُس أسۍ سبزی پانس چھِ کھٮ۪وان سۄے ہٮ۪کوے ژےٚ تہِ دِتھ کُس چھُ ونان یہِ چھُ ونان یہِ بٕڑٕ موج أمِس شخصس أمۍ دوٚپُس پرواے چھُنہٕ کینٛہہ یہِ تُہۍ پانس چھِو کھٮ۪وان تی دِیو تُہۍ مےٚ تہِ بہرحال دپان یہِ ژاے انٛدر اتھ پننہِ اتھ وارِ منٛز یہِ مکان اوسُس کیاہ اوسُس غریٖب ٲسۍ دپان ییٚلہِ اور ژایہِ دپان أمۍ ووٚن خانٛدارس ژٕ اَن ٲلوٕ دپان یِمو أنۍ ٲلوٕ یِمے کریکھ بویِل یِمے سیکھ یِم ٲلوٕ دپان أمۍ دوٚپ دوٚپُن یہِ چھُ کُستانۍ شہزادٕ أمِس دِمو وۄنۍ یِمے ٲلوٕ بنٲیِتھ مگر اصل پٲٹھۍ دپان یِمو سی یِم ٲلوٕ دپان یِمو بنٲے یِمن ٲلوَن کباب
یا بنای کباب دپن یمای کریک فرای یلیم تاجک تو تایک امس برونٹ کن تو ایم لوگ کیون دپن یشی کیون مگر یشی وادن کیا چھ وادن یشی وادن یشی یور وادن ہمنا اور اوش بوک نیرت ہم دیش وادن ایم دوب یمن دوب نی ہو بوت امس یہ بزرگ ایم دوب امس دوب نس ای جوان زمن میں پوز تکیز آوی اوش تکیز آوی اوش یو تو واپس دوب نس مے آو اوش مگر تو ونیو مے تو کیاز آو ایم دوب یمن قسم دوب نی مے ونیو تو کیاز آو اوش تو کیاز جو تو وادن گوڑ ونیو تو پت ون ہو بو یم وتیز واپس دوب یز اسی اوس اولاد اللہ تعالیٰ ہن سوزمت ات کن گو مسلہ سوی ژول اس نش دور ونی سری دلیل تم سنز سو ژول دور سو آو نو واپس کین سو وشت پیو پنن اولاد یاد اس اس سونچ اگر سون اولاد آسیا سو تی آسیا آز برابر چانی موسی گومت یوتا بوڑ چوک تیوت بوڑ آسیا سو تی گومت تو توی آو اسی وادن یوت واپس ایم دو اچھا یت سو یت ژول تو چھو تم سن نشانہ کان اگر توہی نش سو وات واپس دوبارہ تہ نش واپس وات کیا تھی پرزنو نا سو یم وتس واپس دس ہیکو سہ پرزن مگر آز آ سہ گوت واریہ بوڑ تم دہ سہ لکٹ یل سہ گو آز آ سہ واریہ بوڑ گوت یوتا بوڑ چک یوت بوڑ آس گوت مشکل سہ پرزن مگر اکہ حساب ہیکو سہ پرزن پرزن تمس اس شانن پت کن کرہن داغ کرہن داغ اس تمس شانن پت کن ہیکو سہ پرزن برابر تمہ کن ہیکو پرزن دپان امو کر کم کیا یمن اس لائٹ تس یمن کم لجمس گھن تند داد اولاد سن داد دپان یہ ام کر کم دپان یہ ووت ام مکلو یہ بت کھیت یہ ووت تھوت ام کڑ ام تھو یہ پن یہ لباس اس امس بادشاہی ہند لباس اس لگت یہ ترون پتھر دپان ام کڑ یم پلو نبر ام پھر شانہ یمن کن دپان یل یمو ام سن شانن کن نظر پی ات وچ سہ داغ امس سہ کرہن داغ دپان یمو روٹ یہ نال مت دپ چھ سون اولاد دپان وادن ہوش وادن یور یہ اولاد اس یمن ثن اس گومت دپان یمو دوپس ون ثت اسک ونس تان یہ ووت یمن دپن بہسا یل یت دراس بہ ثلہ ہا کی بہ درایوس گر مے دوپ بہ پٹراو تہ ہاٹ اکس دون دہن روشو پتہ یم بہ بی واپس مگر یل بہ تہ نش دور گوس بہ ووتس اکس جنگلس من تت ڈاکو کی رزن کی تمو نیوس بہ پانس ست تمو ہسا ہیچنوس بہ گمرِ صرف ڈاک دن پتہ ہسا ژولس بہ پتہ یل بہ پایس پیوس بہ ژولس تمن نش تمن ڈاکون نش ژولس بہ مگر پتہ کر مے تیز محنت تیز دولت کر مے حاصل آز چھس بہ اکہ شہرک اک بوڑ بار رئیس اک تمہ شہر بادشاہ تہ چھ مے برابر کی تیز چھ مے دولت حاصل کرمز ون آس بہ یور یل بہ تہ نش ووتس پنس مالس ماجری مے دوپ تہ پرزنو مے یل نہ تہ بہ پرزنوس توے پیو مے یہ تہ ون کہ مے دیتو کھین چین تاکہ تھی گھو مے کن تہ طریقہ پرزن بہرحال وی خوش کران تو دہ دہ اتی کڑان دپان دہ دہ اتی کڑان اکہ دہ بنی دلیل اس ون پنس ات شہرس مز تہ روزان مالس ماج نش تن یمن تہ سادن ات کام وام یم تہ بنائن ون علی شان یمن تہ دن رت لباس یمن تہ دن ات بوڑ مکان بنائت محل اک بنائت دپن تھی بسو ات مز دپان اکہ دہ دراو یہ ات نبر چکرا کرن ات شہرس مز اس اک نواب اک بوڑ بار نواب امیر ترین امس نوابس اس اک کور اک ات اس باغ اک اپری پکان یہ امس نواب سز کور اس امی دہ درمس باغس مز پنن ویسن ست چکرس دپان امس یل نظر پی امس لڑکی کن امس نواب سز امس کور کن یہ گو امس مشتاق یہ گو امس دیوان یل یہ دیوان امس گو یہ آو گھر واپس ام ون پنس مالس دپنس ث گھس فلانی نوابس کور منگ دپس ث کر پن کور مینس نیچی ست خاندر ث گھس امس کور منگ یل ام پنس مالس ون ام سندس مالس لڑے تھار امس یل تھار لڑے ام دپس کیا دلیل دپنس چھک مے سہ کتھا ون چھک مے دپان ث گھس سہ سندس اسس من سہ نینگلائی ٹھے دپنس کیا دلیل دپنس نواب چھ امس ساروی کھوتہ زیادہ دولت یہ دولت مند نواب ماننا ات امہ شہرک یوت خطرناک نواب اگر امس بہ یتھ ون یوت یہ تلی یہ کر مے قتل
کیازی اش تہ امس آسمان زمین فرق بہرحال دمہ دہ ونس ام بی تریم دہ ونس بی ام کور یہ واریہ تنگ مول دپن یوت کورن تنگ آخر کار یہ گو مجبور امس نوابس برونٹ کن گھنس دپن یہ گو امس نوابس برونٹ کن ام ون امس نوابس دپنس بہز آسی ٹھیک کور مانگ ثر پنہ کور سنس گرس مز رشت مینس نیچو ست نوابن یل بوز دپن نوابس گئی نمتن پہ سچن یہ سوچن نواب اگر بہ یہ قتل نمن ون کر تو کیا کر بس یتن مے باقی یار دوس باقی ساتھی ام ون مے یمن تھی اگر مے الگے ونیو بہ تھوان نہ یت دنیا مز مگر یمن تھی پور نہ بہ امس کہین یہ گو پریشان ام ون امس ثہ یہ صبحس کیا دپنس ثہ یہ صبحس یہ ووت درو ام ون نئی چیز دپنس تم تھو مے صبحس ٹائم ہم روٹ پن اخ یار اخ ستھی اخ دپنس بہ کیا کر کورم زنان ستھ مشور ام دپس دپنس اگر ث مگر یوت نوابس شرارت یہ دپان بہ کر قتل ام دپس اگر ث قتل کرہن تاز یت گی ٹھیک سوری شہر مخالف یم دپنی ٹھے اگر ٹھے یہ کور مانگ آوی ٹے پزی نا یہ قتل کر ٹھیک انکار کر کار کور مانگ یہ ہی کان تیت وی کر امس کم ٹھا امس کی تم شرط ترو امس یم امس فیل گھن ٹے نش یم نا ہی کرت تو مکلو قصے رشت گی نمس ست پتہ اگر تم پہ امس امہ گستی ہند سزا دیکھ تہس مالس سنس پہ ام دس بہرحال ٹھیک دپان ہمو سوچ ہمو کیا کرو دپان یہ صبحس آو ام دپنس بہ سا تھو چنس نچس ترے کام مٹہ ترے کام دمس بہ اگر تم کام ترے کر تو بہ سا کر امس پن کور ست خاندر نت نا کی ام دس ان سا نچو دپان یہ گو ان نچو دپان ام سن نچو آو یہ پوشاک لگت اس لباس لاگان اس یہ لباس لگت دپان یل یہ ام نوابن وچ نواب تو گو حیران دپن یہ کیا ترٹھا آئی مے برٹھ کن یہ شاید میانہ کھت تہ کیا تھان بہرحال یل اوتن ووت ام دپ امس دپنس بہ کر اکس شرطس پہ پنہ کور ٹے ست نکاح ٹھے میانہ کام ترے کر کام زر اگر ٹھ تم زام ہک کرت تم دو کامو مز دراک ث اگر ٹھ پاس گو تیل کر بہ پنہ کور ست ٹھے خاندر دپنس ٹھیک ون سا دپنس نمبر اخ دپنس نمبر اخ ٹھے کریں مے تبیل ات تبیلس مجھ مے گڑ سہ گڑ ٹھے میانہ تبیل من ثور نیون میانہ تبیل من ثور نیون پہ مے کر حوال گڈنک شرط یہ اگر ٹھیک کر پہ ون ٹے بہ دم شرط ام دس ٹھیک دپنس بحث کر دپنس اگر نت تو تمی سات گھک ٹھیک شہر ترت ثلن یت شہرس مز گھو نا مے تند پریوار چون مول چی موج ٹھر گھن کی ام دس ٹھیک مگر ام دس ٹھ کر مے واد اگر مے ٹھم شرط ترے چین برابر کر تیل ہسا ٹھے مے پنہ کور مے ست نکاح کر ام کورس واد دس ٹھیک بہرحال یہ ووت تو درو ام دپ ون کر تو کر کیا بہ تبیلس مز کت کٹ آس بہ مگر ام تھوس ٹائم دپنس آز آک ث یور پگہ رات کت ٹھے یہ ثور نیون دپان یہ ووت تو درو دپان ام نوابن کر ام تھی تبیلس مز ترے شخص ترے پہر در ات یمن ونن دپنک یہ تہ دولت منگو تیوت دمو تہ بہ ات راتس مگر تہ دن مینس گڑس پہر دپان اخ نواب تھون امس گڑس پیٹ دپنس ٹھے ام نوابن تھو اخ نفر اخ پہر در امس گڑس پیٹ دپنس امہ گڑ پیٹ چھ راتس بون وسن کی بیس شخصس بیس پہر درس دپن ٹھے امس لاکم رٹن اتس مز سہ لاکم گھس نا راتس یل گھن کی تریمس اکس ون ٹھے پت کن امس روزن اندس دمبس تھپ کر گڑس یہ تہ راتس کم یہ تہ کر تو تہ یہ انعام منگو صبحس وارکار دمو تہ سہ انعام دپان یم وت گئی ہم شخصن کیا کر کم یہ گو بازر دپان ام ان بازرس مز کی سلباس ام بنو پانس ہت ورش بڑ کیا بنون ہت ورش بڑ بنون پانس دپان بی گو یہ ام ان چھنگ مل کیا انین چھنگ انین مل یہ خطرناک تیز چھنگ تک واریا نشہ آسان سہ چھنگ یم چون یم بڑ نواب وواب تو تک نشہ یہ انین مل یہ برن کینس مز دپان پکان بیوٹ ون گر پنہ یل رات وز دپان نو بجے یا رات سن دہ بجے یا کہہ بجے نصب راتہ گئی یہ ووت تو درو گر یہ ووت امس
نواب سندس طبیعلس نش یلی نواب سندس طبیعلس نش ووت أندر كان جنبيت مگر أيم دوش سردي دبن خطرناك سردي شي همن ترين تلوش من سردي تم تيش سردي سيد بجين تار تار كارو اس كيا كارو مگر بون ما شو واسون اگر گوجز گو كيا تو سبن نواب ترائي كن سبن ناديك انام يم جوين پانن ديوتي نباو دبن هم كر نبر كن چاكر دبن يلين چاس كر همش بني بنايت وين بود واريا ملب پروين بود بناو ام پانس امیل چاکر کر دبن ہم یل ساز بوز یم من زرا اخ نی بر یوسی لاک می تھا پوس کر ایم یل ایل بڑ وش ایم دو مس ان گڈ چھ سہی نی ور ایم دو بس کیا دل دو مس بشس بڑ موجا اخ بشس سودا گری نی اخ بشس سودا ودا اور یور کنن وین گوم سیر اگر تو انصاف می پٹ کریو می دی تو رات جگا ی تاو اندر ایم ون ہمن دون تی ایم دو بس اچن پرواہ چھن کی دبن ی بڑ چا یور ایم شی کی اتس من یت من جی چھانگ دپن یلی اندر ژای یم تروز ات پلنگ اکھ دپس بڑ موج کر ژ یت پلنگس پٹ آرام دپن مگر یہ ژاس کر دپن یم وتس واپس دپس بڑ موج ژ کیا شیت کیا نس من دپن گبرا مشت کیا نس من چھنگ بچس یوی چھنگ کنن پن گزار چس کر روپی دش زین یمو یل چھنگ و نا بوز یمو دپ از چ سردی تہ خطرناک بہتر چی چھنگ چین اس میل جسمس گرمی ایم سی تہ اس نے رات آرام سان یمو دوب چکت گلاس کنن ام دوب بشس اکس روپی اخ گلاس کنن دپن یمو کج یمو روپی ترے چاند مز یمو دمس بج یمو چی ترے گلاس چاند اخ گڑس پیٹ بیاک دمبس تھاپ کرت بیاک لاک میں تھاپ کرت یمو یل چھنگ ترے گلاس چی یم آو تھوڑا ہو مگ مغز گئی یم تھوڑا تازی یم کو تھوڑا نشو یمو دوب امس دس اس دمو بی ترے روپی چی اس بی ترے گلاس دپن ام تل تہ دن بی ترے گلاس یم چون چون یہ سوری کین یل یمو کین مکلو چیت یم کھوت یوت نش یم پی ترن و اتے پاتھر دپن یل پاتھر پی گئی یم بے ہوش یم گو نش زیاد دپن یہ کس گڑس ام دبو گڑ یہ وس سوچ دپن یل صبح گاش آو یل سا گاش آو دپن نوابن یل پن دار کی نظر دس ام گڑ پڑھ آواز بوزن ام دپ اما یپر کس گڑا پکان دپن ام یل پنس آنگنس کن نظر دس اور وچن یہ شہزاد پکان ام سنس گڑس پہ سوار کھست یہ ووت ووتن یہ گو حران دپن یہ کیا دپن نواب ووت اندر بون ووت ون ام حویلی مز بون ووت یہ کتنس ووت یہ ات پنس ات آنگنس مز ام وون امس دپنس دسا نظر یہ کی چون گڑ چھ یہ کن دی تبیلس مز تہ نظر تتہ وچ چون تم پہر در یم ژے پہر در اتی ز تہ تم چھ آرام کرتی کن دپن بہرحال ام یل نظر دس تہ گو شرمند یہ کیا کر امس کھوت غصہ تہ شرارت تہ کھسس تہ شرمند گو بہرحال ام دپس چلو ٹھیک چھ گۄڈنیک شرط کورت ژے پورہ ون چھ ژے دویم شرط اگر ژے سہ شرط کورت پورہ تہ ژٕ زین زِ بہ کر پننہ کورِ ژے سۭتۍ نکاح دپن ام یارن کر کٲم تہ دوپنس ون سا دوم کیا چھ دوپنس دوم چھ یت پلنگس پٹھ بہ شنگت چھس آسان یت پلنگس پٹھ بہ آرام چھس کران ژے چھ تمہ پلنگچ چادر نین ژور سہ چادر چھ صبحس بیٚیہِ مےٚ نش پیش کرن اگر ژٕ یہ کرکھ دن چانہِ بہٕ کر چون نکاح پننہِ کورِ سۭتۍ أمۍ دوپُس ٹھیک دپن یہِ ووت تہٕ درٛاو یہِ چھُ دپن وۄنۍ کیاہ کرٕ بہٕ یہِ چھُ یہِ سونٛچان دوپنس مگر پگہہ راتھ کیُتھ چھی ژےٚ یہِ کٲم کرٕنۍ دپن أمۍ تھوٚو خانٛدارنہِ ؤنِتھ دوٚپنس آز روزٕ بہٕ راتس ہُشارٕے بیٚیہِ چھُس بہٕ أتھۍ پلنگس پٮ۪ٹھ شۄنٛگان سورُے کیٚنٛہہ کرِ یہِ اتٮ۪ن چھُس بہٕ پانہٕ پہرٕ دِتھ تہٕ یہِ ہیٚکہِ نہٕ مےٚ کٔرِتھ کِہیٖنۍ نہ ہیٚکہِ ژادر یا چھَس بہٕ تھوٚد تُلُن اتھ کڑِ یہِ ژادر دپن ہوٚمۍ کیاہ کٔر کٲم دپن ہُہ گوٚو أکِس مردٕ گرس منٛز ییٚتہِ زن کانٛہہ مردٕ چھُ آسان ہسپتالس أکِس منٛز گوٚو کُنہِ یا کُنہِ شفا خانس منٛز ییٚتہِ زن مردٕ چھِ آسان دپن أمۍ اوٚن مردٕ اکھ تتہِ دپان ییٚلہِ تتہِ اوٚنُن تتہِ کٔرٕن تِمن سۭتۍ کتھ تِمن دوٚپُن تُہۍ دِیو مےٚ مردٕ اکھ تِمو دِتُس دپان أمۍ تُل تہٕ بیٚیہِ تُجن ہیڈ اکھ تہٕ نٮ۪صب رٲژ ووت یہِ أمِس بادشاہ سٕنٛدِس اتھ محلس نِش دپان یتھ محل محل خانس منٛز یتھ کمرس منٛز بادشاہ شنٛگِتھ اوس أمۍ لٔج اتھ نیٚبرۍ ہیڈ مگر بادشاہ چھُ ہُشارٕے یُس یہِ نواب چھُ بادشاہ نہٕ نواب یہِ نواب چھُ ہُشارٕے یہِ چھُ نظر تھٲیِتھ امی دروازٕ ورواز چھِ بنٛد سٲری یہِ چھُ وۄنۍ دارِ کُنُے نظر تھٲیِتھ بندوٗق چھُ أمِس اتھس کیٚتھ دپان أمۍ کٔر کٲم أمۍ ییٚلہِ ہیڈ لٲج أمۍ بوٚرہُن نکھس کُس بوٚرُن
یس لاش ٲس یہِ تھٲوٕن نَکھَس پٮ۪ٹھ یہِ کھوٚت أمۍ ہیٚرِ ہیٚرِ یُس یہِ کَلہٕ چھُ یہِ کَلہٕ واتنو أمۍ اَتھ دارِ کِنۍ یہِ چھُ اَتھ کَلَس ہیوٚر بۄن کَران نَوابَس ییٚلہِ ژھاے گٔے أمِس ییٚلہِ نظر پیٚیہِ دوٚپُن ہے یہِ آو أمۍ کوٚڑ أنٛدرٕ بنٛدوٗق أمۍ تُل کُنُے ٹاس دیُتنَس دٲرِتھ ہُہ آو أمِس لاشہِ لاش پیٚیہِ پَتھر ہُہ ووت ہیٚرِ ہیٚرِ دٔستی بۄن یہِ بیوٗٹھ اَتہِ کُنہِ جاڑِ واڑِ منٛز چھُپِتھ کٔٹِتھ ہیرٕ ژھٕنِن بیٚیہِ پَتھر ہیرٕ ژھٕنِن پَتھر أتنٕے مگر تھٲوٕن أتی دَپان أمۍ نَوابَن کٔر کٲم نَوابَن ییٚلہِ نظر دِژ دارِ کِنۍ اَتہِ وٕچھِن پَتھر کَتہِ لاش اَنہِ گوٚٹ چھُ أمِس آیہِ نہٕ یہِ پہچانٕے دوٚپُن ہے یے مور مےٚ مگر اگر بہٕ یہِ أتنٕے تھاوَن اگر نہٕ بہٕ یہِ لاش تُلَن صُبحن ییٚلہِ محلہٕ وٲلۍ یَپٲرۍ یِن یِم شَہرٕکۍ لُکھ یِن یِم مےٚ نِش یِوان چھِ تِم یہِ لاشا وٕچھَن مےٚ گژھِ جیل دَپَن ژےٚ کِتھ کٔنۍ مورُت نا نَفر ہنٛگتہٕ منٛگَس پٮ۪ٹھ یہِ ووت بۄن ہیٚرِ ہیٚرِ ییٚلہِ یہِ بۄن ووٚتھ أنٛدٕرۍ ووٚتھ وۄنۍ کَپٲرۍ اوسُس وَسُن یہِ ووت بۄن أمۍ تُج یہِ لاش اَنہِ گُر چھُ یہِ چھُ اَتھ لاشہِ لَمان دوٚپُن بہٕ ژھٕنَن یہِ کُنہِ جایہِ دۄبَس منٛز أمۍ نی یہِ أتھۍ باغَس منٛز یَتھ باغَس منٛز یہِ اوس نِیَن سایڈَس پَہَن یہِ چھُ کھَنان دۄب یوٗت کال أمۍ دۄب لوگ کھَنُن یہِ گوٚو یَپٲرۍ کھٔسِتھ ہیوٚر ہیٚرِ ہیٚرِ دِ أمۍ لٲج یہِ ہیٚڈ أمۍ وٲج أمۍ سٕنٛز یہِ ژادَر ہیٚڈ تھاوٕنۍ بیٚیہِ تِتھَے کٔنۍ ووٚتھ تہٕ ژوٚل دَپان نَوابَس چھِ لَگان راتھ برابر یہِ کھۄڈ کھَننَس دَپان یوٗت کال گاش تہِ آو اَڑپُر گاش آو أمۍ تُل تہٕ کوٚرُن یہِ کھۄڈ برابر ژھُنُن یہِ أتھۍ تَل دَپان نَواب کھوٚت نہٕ وۄنۍ پنٛنِس کُٹھِس منٛز کینٛہہ یہِ ژاو یُس أمِس بۄنَے اوس کانٛہہ کُٹھا وُٹھا یہِ ژاو أتھۍ منٛز أمِس ٲس بۄچھِ تہِ لٔجمٕژ أمۍ کٔر ہاکھ وۄنۍ اوس گاش نیوٗمُت أمۍ کٔر خانٛدارٮ۪ن ہُشار دوٚپمَس مےٚ دِ کینٛہہ کھٮ۪ن بَنٲیِتھ دَپان أمۍ ییٚلہِ أمِس کھٮ۪ن اوٚن برونٛٹھ کُن دَپان یوٗت کال گوٚو تھوڑا ٹایم تہِ دَپان نوجوان آو بیٚیہِ آنٛگنَس منٛز دَپان أمۍ ییٚلہِ أمِس سَدا دیُت أمِس چھِ یہِ ژادَر اَتھَس کٮ۪تھ یُس یہِ شیٖٹ چھُ أمِس یُس أمِس ژوٗرِ اوس نیُن اَتھ پَلنٛگَس پٮ۪ٹھ یُس أمِس اوس أمِس شیٖٹ اَتھَس کٮ۪تھ دَپان نَوابَن ییٚلہِ یہِ وٕچھ یہِ گوٚو حٲران یہِ کھوٚت ہیوٚر دَوَن دَوَن أمۍ ییٚلہِ نظر ہیٚرِ دِژ اَتہِ نہٕ بٮ۪ڈَس پٮ۪ٹھ یہِ ژادرٕے اَتہِ نہٕ یہِ شیٖٹٕے بٮ۪ڈَس پٮ۪ٹھ یہِ ووت واپَس یہِ گوٚو پریشان أمۍ سُنٛد کَلہٕ بۄن کُن مگر اَمہِ ساتہٕ چھِ اَتہِ نَس أمِس پَنٕنۍ کوٗر تہِ تہٕ خانٛدارٮ۪ن تہِ یہِ ووٚتھُس واپَس دوٚپنَس نَواب صٲب ژےٚ چھُتھ مےٚ سۭتۍ وعدٕ کوٚرمُت اگر ژٕ یِم کامہِ زٕ کَرٮ۪کھ بہٕ کَرٕ پنٛنہِ کورِ ژےٚ سۭتۍ نِکاح اگر نہٕ بہٕ یِم ہٮ۪کہٕ ہا کٔرِتھ بہٕ ژَلہٕ ہا تیٚلہِ شَہر ترٛٲیتھٕے مےٚ اوس ژےٚ سۭتۍ وعدٕ کوٚرمُت دَپان نَوابَن سُنٛد کَلہٕ بۄن کُن وعدٕ اوسُن أمِس سۭتۍ کوٚرمُت دَپان نَوابَن کوٚر أتی اعلان تہٕ کوٚرُن پنٛنہِ کورِ ہُنٛد نِکاح أمِس شخصَس سۭتۍ دَپان آو بَڑٕ دھوٗم دھام سۭتۍ یِہُنٛد خانٛدَر کَرنہٕ کیٛازِ نَوابَن سونٛچ دوٚپُن یُس یُتھ مطلب یِژھ کٲم ہیٚکہِ کٔرِتھ ییٚمِس یُتھ دٮ۪ماغ آسہِ پنٛنہِ دٮ۪ماغ سۭتۍ کٔرِن دۄنوَے شَرارت برابر تہٕ سُہ ہیٚکہِ میٛانہِ کورِ حفاظت تہِ کٔرِتھ تٔمِس نَفرَس نِش ہیٚکہِ نہٕ میٛٲنۍ کوٗر پھاکہٕ مٔرِتھ کینٛہہ نہ ہیٚکہِ کانٛہہ تکلیٖف تٔمِس وٲتِتھ یہِ چھُ سٮ۪ٹھاہ ہوشیار تہٕ کوٚرُن أمِس سۭتۍ خانٛدَر تہٕ یِتھ کٲٹھۍ زیوٗن أکۍ نوجوانَن کوٚرُن أکِس نَواب سٕنٛدِ کورِ سۭتۍ خانٛدَر تہٕ بیٚیہِ روٚٹُن پَنُن مول موج تہِ اَتھَس منٛز میٛانیو دوستو یہِ ٲس اَسہِ یِژھ دٔلیٖل اَسہِ چھُ اُمید تۄہہِ آسہِ یہِ دٔلیٖل پَسنٛد آمٕژ اِنشاء اللہ رحمٰن گژھو جلدی تُہٕنٛدِس خدمتَس منٛز بیٚیہِ یِژھٕے مَزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر توٚتانۍ کٔرۍزیو اِنتظار ٲسِن اِجازت خُدا حافِظ